أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذ قلتم يا موسى لن نصبر على طعام واحد فادع لنا ربك يخرج لنا مما تنبت الأرض من بقلها وقثائها وفومها وعدسها وبصلها. قال أتستبدلون الذي هو أدنى بالذي هو خير. اهبطوا مصرا فإن لكم ما سألتم. وإذ قلتم يا موسى، بیٚیہِ ییٚمہِ وِزِ تۄہہِ ووٚنوٕ، اے موسیٰ، لن نصبر على طعام واحد، اَسہِ ہیٚکہِ نہٕ صبر سپدِتھ أکِس کھٮ۪نَس پٮ۪ٹھ۔ فادع لنا ربك، سانہِ خٲطرٕ منٛگ پننِس پروردگارس، يخرج لنا مما تنبت الأرض، کہِ سُہ کرِ سانہِ خٲطرٕ تہِ یہِ زٔمیٖن وۄپداوان چھِ، پننہِ یٔڈ منٛز نٮ۪بر کران چھِ، من بقلها، یعنی سبزی، وقثائها، لٲر، وفومها، کٕنٕک، وعدسها، مسوٗر دال، وبصلها، گنڈٕ۔ قال، حضرت موسیٰ علیہ الصلوۃ والسلام فرمو، أتستبدلون الذي هو أدنى، کیٛاہ تُہۍ چھِوا رٹان سُہ چیٖز یُس معموٗلی چھِ، بالذي هو خير، تتھ بدلہٕ یُس تمہِ کھۄتہٕ بہتر چھِ؟ اهبطوا مصرا، ؤسِو کُنہِ تہِ بستی منٛز، فإن لكم ما سألتم، یقیناً تُہنٛدِ خٲطرٕ چھِ تہِ یہِ تُہۍ منٛگان چھِو۔ حضرت موسیٰ علیہ الصلوۃ والسلام یِمو بنی اسرائیل قوم پانس سۭتۍ مصر منٛز نٮ۪بر کٔرۍ، فرعون سٕنٛدِ سختی نِش آزاد کٔرِکھ، یِمن اللہ تعالیٰ ہن مختلف رنگہٕ نعمژٕ عطا کرِ۔ بٔڑ بار نعمت ٲس اللہ تعالیٰ سٕنٛز یِمن پٮ۪ٹھ، اللہ تعالیٰ ہن دِژ یِمن آزٲدی تٔمِس ظٲلِم بادشاہس نِش، یُس واریاہ ٹایم ہٮ۪تھ بنی اسرائیلس پٮ۪ٹھ پرٛٮ۪تھ رنگہٕ عذاب اوس کران۔ بچن اوس ماران، مختلف تکلیف اوس واتناوان یِمن، مستوٗراتن سۭتۍ اوس تِم معاملہٕ کران، یہِ نہٕ اکھ انسان ہیٚکہِ ہے کٔرِتھ۔ بیگارِ اوس یِمن ہٮ۪نہٕ یِوان۔ ہر کُنہِ اعتبار ٲسۍ بنی اسرائیل مصرس منٛز سختی منٛز تہٕ ظُلمس منٛز۔ یِم ٲسۍ منٛگان، چھا کانٛہہ سُہ وقتا، سُہ ساعت چھا، ییٚمہِ وِزِ اللہ تعالیٰ اَسہِ أمِس ظٲلِم بادشاہس نِش آزٲدی دی؟ رۄبن کوٚر یِہنٛدِ خٲطرٕ انتظام۔ حضرت موسیٰ علیہ الصلوۃ والسلام سٕنٛدِ ذٔریعہٕ دِژ یِمن اللہ تعالیٰ ہن تتٮ۪س نجات۔ فرعون کوٚرُکھ غرقاب۔ پتہٕ وٲتۍ تتھ وادی منٛز یتھ وادی تیہ ونان چھِ۔ اصل منٛز چھُ وادی سینا سُہ، مگر چونکہ سرکردہ روٗدۍ اتھ منٛز، حٲران روٗدۍ یِم 40 ؤرین، تیہ معنی حٲران روزُن، توے پیوٚو ناو تتھ وادی تیہ۔ اتٮ۪س تہِ کوٚر یِمو منٛگہٕ منٛگ، اے موسیٰ علیہ السلام، پروردگارس منٛگِو سانہِ خٲطرٕ کھٮ۪نُک چٮ۪نُک تہٕ ترٛیشہِ ہُنٛد انتظام۔ کھٮ۪نُک انتظام کوٚر اللہ تعالیٰ ہن من و سلویٰ، یِم آسمان پٮ۪ٹھ وسان ٲسۍ یِمن پٮ۪ٹھ، خصوٗصی انتظام اوس یِہنٛدِ خٲطرٕ اللہ تعالیٰ ہن کوٚرمُت۔ اور ترٛیشہِ خٲطرٕ حضرت موسیٰ علیہ الصلوۃ والسلامن دیُت لورِ سۭتۍ کنہِ ٹاس، تتھ درٛاے 12 کۄلہٕ، ییٚتٮ۪س یِمن چٮ۪نُک انتظام اوس روزان۔ چونکہ ییٚلہِ یِمن اللہ تعالیٰ سٕنٛز نعمت مِلے من و سلویٰ اتھ میدانس منٛز، کینٛہہ ٹایم پتہٕ کوٚر یِمو سوال۔ یتھ آیہِ کریٖمس منٛز چھُ اللہ تعالیٰ تی فرماوان، وَإِذْ قُلْتُمْ، ییٚمہِ وِزِ تۄہہِ ووٚنوٕ، اے موسیٰ، لَن نَصْبِرَ عَلَىٰ طَعَامٍ وَاحِدٍ، أسۍ ہٮ۪کو نہٕ صبر کٔرِتھ أکسٕے کھٮ۪نس پٮ۪ٹھ۔ حالانکہ کھٮ۪ن ٲسۍ زٕ، اکھ اوس من، بیٛاکھ اوس سلویٰ۔ مگر چونکہ یہِ اوس مستقل مِلان، کینٛہہ مفسرین ونان یِم ٲسۍ رلٲوِتھ کھٮ۪وان یہِ۔ من تہٕ سلویٰ، تَوَے ٲسۍ ناو یِمو تھوٚومُت اَکُے کھیوٚن۔ اکھ فطرت چھِ اِنسان سٕنٛز، ییٚلہِ کانٛہہ چیٖز مُستقل کھٮ۪وان، سُہ چھُ تنٛگ یِوان کھٮ۪وان کھٮ۪وان۔ یہِ تہِ ہیٚکہِ اکھ وجہ بٔنِتھ۔ اور دوٚیِم چھِ شرارت بنی اسرائیلٕچ، یِمن یہوٗدٮ۪ن ہٕنٛز۔ خصوٗصی انعام یُس اللہ تعالیٰ سٕنٛدِ طرفہٕ اوس، یُس خاص نعمت اوس یِمن رۄب دِوان بغٲر محنت و مشقت بغٲر، یِمن اوس نہٕ زٔمیٖنَس منٛز پٮ۪وان وۄپداوُن، تَتھ محنت کَرٕنۍ، سَگ دیُن، باقٕے چیٖز وقتَس پرٛارُن، پَتہٕ سُہ غذا واتُن، بلکہِ یَتھ کیٛاہ اوس اللہ تعالیٰ سُنٛد نظام؟ صُبحٲے اوس شبنم سٕنٛدۍ پٲٹھۍ پٮ۪وان من و سلویٰ اوس اَکھ جانوَر، یہِ اوس یِمَن بٔستِیَن منٛز اَتٮ۪س یِوان، یِم ٲسۍ رَٹان تہٕ کَران ٲسۍ یِمَن ذبح تہٕ کھٮ۪وان ٲسۍ۔ یہِ کۭژاہ بٔڑ بار نعمت ٲس۔ اگر یِم دھیان تھاون کہِ اللہ تعالیٰ ہن کتھ غۄلٲمی نِش بچٲے أسۍ، کمہِ سختی نِش بچٲے أسۍ اللہ تعالیٰ ہن، حضرت موسیٰ سٕنٛدِ ذٔریعہٕ دِژٕن نجات، یِم کرِہن دۄہے شُکر خۄداے سُنٛد، پروردگارا، اکھ دِژٕتھ اَسہِ کامیٲبی، تَمہِ پتہٕ کوٚرُتھ سانہِ خٲطرٕ کھٮ۪نُک انتظام، چٮ۪نُک انتظام، یہاں تک کہ آفتاب کہِ تٔپشہِ نِش بچاونہٕ خٲطرٕ کوٚرُتھ اوٚبرُک سایہِ اَسہِ۔ یِم کرن یِم سوالات، مگر چوٗنٛکہِ فطرت آیہِ غٲلب، یِہٕنٛز یِمن خصلت ٲس، یِمو دوٚپ، اے موسیٰ، اَسہِ سپدِ نہٕ وۄنۍ أکِس کھٮ۪نَس پٮ۪ٹھ برداشت۔ فادع لنا ربک، سانہِ خٲطرٕ مٔنٛگتو پروردگارس۔ حالانکہ مفسر ونان، ییٚتہِ ٲسۍ یِم شرارتی، یہِ یِمو سوال کریو موسیٰ، یِم ہیٚکن پانہٕ تہِ پروردگارس سوال کٔرِتھ، مگر اَتہِ تھووُکھ مِنت حضرت موسیٰ سٕے، کِنہٕ شاید چانہِ ذٔریعہٕ آیہِ ییٚتٮ۪تھ سختی منٛز أسۍ تکلیٖفس منٛز ہٮ۪نہٕ، اس لیے منٛگ ژٕے پروردگارس۔ کیٛاہ؟ یخرج لنا مما تنبت الارض، سُہ کرِ سانہِ خٲطرٕ تہِ یہِ زٔمیٖن وۄپداوان چھِ، زٔمیٖن منٛز نیران چھِ۔ زٔمیٖن منٛز کیٛاہ اوس یِمن عادت مصرس منٛز؟ یِم ٲسۍ کھٮ۪وان سبزی۔ تِہُنٛدُے تذکر چھُ کینٛژن سبزین ہُنٛد، کینٛژن کھٮ۪نُک انتظام اللہ تعالیٰ بیان کران۔ من بقلها، بقل ونان سبزی، ترکاری، یُس یہِ ہاکھ چھُ آسان یا کانٛہہ چیٖز یتھ تلہٕ موٗل چھُ آسان، گوٚنٛڈ چھُ آسان، پٮ۪ٹھٕ چھُ اتھ پوٚتُر کھسان، اتھ چھِ ونان بقل۔ وقثائها، بیٚیہِ لٲر۔ وفومها، بیٚیہِ گوٚو سانہِ خٲطرٕ کٕنُک انتظام۔ اور کینٛہہ ونان وصومها، کینٛہہ قرات وٲلۍ پران، تمیُک ترجمہٕ چھُ رُہن۔ رُہنُک انتظام گوٚو سانہِ خٲطرٕ۔ وعدسها، بیٚیہِ ہسا گوٚو سانہِ خٲطرٕ دالہِ ہُنٛد انتظام گژھُن، مسُر دال۔ وبصلها، بیٚیہِ گنٛڈن ہُنٛد۔ غرض، یِم چھِ کینٛہہ اللہ تعالیٰ کھٮ۪نُک انتظام بیان کران، مراد تِم چیٖز یِم زٔمیٖنہِ منٛز وۄپداونہٕ یِوان چھِ۔ حضرت موسیٰ علیہ السلامس گوٚو نہٕ یہِ برداشت۔ أمۍ ووٚنُکھ، قال اتستبدلون الذی هو ادنیٰ، یُس معموٗلی چیٖز چھُ، یَتھ خٲطرٕ تۄہہِ محنت چھو کَرٕنۍ، یَتھ خٲطرٕ تۄہہِ ٹایم چھُو کَرُن، یَتھ تۄہہِ پرٛارُن چھُو پَتہٕ پنٛنِس وقتَس پٮ۪ٹھ سُہ واتہِ، تُہۍ چھِوا سُہ پسنٛد کران تَتھ بدلو بالذی هو خیر، یُس ساروی کھۄتہٕ بہتر چھُ؟ سُہ کیٛاہ چھُ؟ من و سلویٰ۔ من سلویٰ کیٛاہ چھُ بہتر؟ سُہ اوس بغٲر کُنہِ شک تہٕ پاک تہٕ صاف، کیٛازِ یہِ اوس غذا کٔمۍ سُنٛد؟ اللہ تعالیٰ مخصوٗص یِہٕنٛدِ خٲطرٕ انتظام۔ اور یُس یِم پانہٕ بناون، مُمکِن چھُ اَتھ منٛز آسہِ کٲنٛسہِ تکلیٖف واتنومُت، کٲنٛسہِ ظُلم کران کران ہٮ۪کو بنٲیِتھ۔ گوٚو یَتھ منٛز چھُ ڈاوُٹ، یُس سۄ رۄب سٕنٛدِ طرفہٕ نعمت ٲس، سُہ اوس بالکل منزہ تہٕ پاک۔ سُہ چیٖز ترٛٲیِتھ چھُو تُہۍ سُہ چیٖز اختیار کران یَتھ منٛز تۄہہِ محنت چھو، یہِ چھِنہٕ عقل مندی۔ وۄنۍ چوٗنٛکہِ تُہۍ چھِو ڈِمانڈ کران، اَتھ خٲطرٕ چھُنہٕ دُعا کرنٕچ ضروٗرت تہِ۔ اهبطوا مصرا، ؤسِو کوٚت؟ مصر۔ مصرا چھُ تنویٖن ییٚتٮ۪س الف لام بغٲر، مُفسِر وَنان، اَمیُک مطلب گوٚو کُنہِ تہِ شہرَس منٛز۔ اور کینٛہہ مُفسِر وَنان مُراد مخصوٗص یُس مُلُک اوس، ییٚتہِ یِم گۄڈٕ بسان ٲسۍ فرعون سٕنٛدِس علاقَس منٛز، مصرَس منٛز۔ اگر یہِ مُراد نِمو مُلکِ مصر، اَمیُک مطلب گوٚو تُہنٛدِ خٲطرٕ چھِ تیٚلہِ سۄے غۄلٲمی بہتر، یَتھ غۄلٲمی منٛز تُہۍ گۄڈٕ ٲسوٕ۔ ییٚتٮ۪س اللہ تعالیٰ ہن تۄہہِ آزٲدی دِژوٕ، تۄہہِ پزِہو نہٕ تِم سوالات کرٕنۍ، کیونکہ وۄنۍ ییٚلہِ تۄہہِ عادت چھُو گوٚمُت تِمے چیٖز، تِمے سختی تُلِتھ، نیٖرِو گٔژھِو واپس مُلکے۔ اور عموٗماً چھِ وَنان، ییٚمیُک مصرُک مطلب گوٚو کانٛہہ تہِ شہر، یُس اَمہِ پتہٕ مُلکِ شام کُن یِمن گژھُن اوس، کُنہِ جایہِ تہِ گٔژھِو، تَتٮ۪س لٲگِو محنت مشقت تہِ کرٕنۍ، تَتہِ ہیٚکِو تُہۍ کمٲیِتھ، فَإِنَّ لَكُم مَا سَأَلْتُمْ، تُہنٛدِ خٲطرٕ چھُ تہِ یہِ تۄہہِ سوال چھُو، یعنی اَتھ چھُو تۄہہِ محنت کَرٕنۍ، مشقت کَرٕنۍ، تَمہِ پتہٕ ہیٚکِو تُہۍ پننہِ خٲطرٕ غذہُک انتظام۔ تہٕ یَتھ آیہِ کریٖم کِس یَتھ نسبت سا چھُ اللہ تعالیٰ یہِ فرمان یِمن بنی اسرائیلن خصلت۔ رۄبن کرے یِمن نعمت مختلف رنگہٕ، من و سلویٰ، عبر و سائن، مگر یِمن آو نہٕ تتھ منٛز برابردی۔ اَکہِ قٕسمٕچ کٔر یِمو گُستٲخی اللہ تعالیٰ سٕنٛدِس اتھ نعمتس، یۄس اللہ تعالیٰ ہن یِمن نعمت اوس ہمیشہِ صُبحن تہٕ شامن انتظام، کھٮ۪نُک انتظام کران۔ حضرت موسیٰ علیہ السلام فرمووُکھ، ییٚلہِ نہٕ تُہۍ وار چھُو اتھ نعمتہٕ نِوان، تیٚلہِ کٔرِو پانے مشقت، پانے محنت، کُنہِ بستی منٛز ؤسِو، تتٮ۪س لٲگِو تُہۍ بناوُن۔ اتھ منٛز چھُ اکھ چیٖز یِوان گنڈٕ تہٕ بیٚیہِ رُہنُک متعلق۔ احادیثن منٛز چھُ کُنہِ جایہِ، کینٛژن جاین ناپسندیدہ کوٚرمُت یہِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور کُنہِ وِزِ ابو ایوب انصاری رضی اللہ تعالیٰ عنہ فرمان کہِ بہٕ اوسُس سوزان کھٮ۪نُک انتظام نبی کریم صلی اللہ علیہ وسلم حجرے مبارکس منٛز، ییٚلہِ مدینہ تشریف اوٚن حضور صلی اللہ علیہ وسلم، مےٚ وُچھ اَکہِ پھِرِ، مےٚ اوس عادت آسان، بہٕ اوسُس پرٛاران نبی سُنٛد یہِ بانہٕ کر یی واپس، یُس اتھ منٛز ژَریومُت آسان، بہٕ اوسُس سُہ برکتن سُے کھٮ۪وان پتہٕ۔ اَمہِ وِزِ وُچھ مےٚ کہِ حضوٗرو اوس سُہ برابر واپسٕے سوٗزمُت، تَتھ منٛز اوس نہٕ حضوٗرو کُنہِ جایہِ دٔستہِ مُبارک لوگمُت۔ بامبریوس، بہٕ کھوٚتُس ہیوٚر، مےٚ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض، ناراضگی چھےٚ کیٛاہ؟ آز کیٛازِ چھُنہٕ تۄہہِ تناول کوٚرمُت؟ فرمونس، وجہ چھِ، اَتھ منٛز چھُ سُہ چیٖز یُس نہٕ بہٕ پسنٛد چھُس کران۔ ابو ایوب انصاری رضی اللہ عنہ فرموس، پھر میں بھی اپنے لیے حرام کر رہا ہوں، بہٕ تہِ کھٮ۪مہٕ نہٕ۔ حضوٗر فرموس، نہ، یہِ چھُنہٕ سُہ حرامُک مسلہٕ، یہِ چھُ سُہ چیٖز ییٚمیُک بوٗ، ییٚمیُک مُشُک پسنٛد چھُنہٕ مےٚ، تِکیٛازِ مےٚ نِش چھِ تِم یِوان یِم نہٕ تۄہہِ نِش چھِنہٕ یِوان، یعنی مےٚ نِش چھِ فرشتن ہُنٛد یُن گژھُن مستقل روزان، اَوَے چھُس نہٕ بہٕ مُنٲسِب زانان یہِ کھیوٚن، باقٕے تُہنٛدِ خٲطرٕ چھُ جٲیز کھیوٚن۔ تہٕ چوٗنٛکہِ اگر یہِ اِنسان کھیٚیہِ نیوٗلٕے، اَتھ چھُ مُشُک زیادٕ آسان، تَمہِ پَتہٕ پَزِ أکِس مُسلمان یُس مسجد اَژان آسہِ، تٔمِس پَزِ اِنسانَس کُلی کَرٕنۍ، پۄلکَس کَرٕنۍ، تاکہِ مُشُک گوٚژھ نہٕ روزُن۔ أتھۍ سۭتۍ چھِ بیٛاکھ مسلہٕ تہِ کھڑا گژھان، ییٚمہِ ساتہٕ اَکھ مُسلمان نٮ۪ماز پَرنہٕ خٲطرٕ چھُ یِوان تَتھ حالتَس منٛز، ییٚمہِ سۭتۍ بیٚیِس مُسلمانَس تکلیٖف چھِ۔ حضور صلی اللہ علیہ وسلم کوٚر ایوایڈ اَمہِ موٗجوٗب کہِ فرشتن گوٚژھ نہٕ تکلیٖف واتُن، یِمن گوٚژھ نہٕ ناپسنٛد چھِ یہِ چیٖز، اَمہِ چھُ مُشُک واتان، یِمن چھِ کراہت تَتھ چیٖزَس سۭتۍ۔ سُہ مُسلمان یُس پَلو مُکٕرۍ لٲگِتھ مسجد منٛز یِوان آسان، مَل بٔرِتھ، یا یُس سگریٹ چٮ۪تھ آسہِ پَتہٕ مسجد اَژان، یا کانٛہہ تہِ نشہٕ کٔرِتھ یَتھ مُشُک آسہِ آسان، أمِس خٲطرٕ چھُ بہتریٖن مسلہٕ کہِ یہِ پَزِ پۄلکَس کَرٕنۍ، سُہ چیٖز کھیوٚن، ییٚمہِ کھٮ۪نہٕ سۭتۍ یہِ کراہت، یہِ بدبوٗ اَمِچ دوٗر ژَلہِ، تاکہِ ییٚمہِ وِزِ مسجد منٛز اَژٕ بہٕ، تَتٮ۪س کَرٕ بہٕ نٮ۪ماز ادا، سۭتۍ سۭتۍ گوٚژھ نہٕ میٛانہِ سۭتۍ میٛٲنِس مُسلمان بٲیِس تکلیٖف واتُن۔ اللہ تعالیٰ دِیِن بوزنہٕ کھۄتہٕ زیادٕ عمل کرُن توفیق۔ وآخر دعوانا أن الحمد لله۔